چھُ تَمہِ ساتہٕ ووٹ ترٛوومُت عمر عبداللہ نِس یَتھ کِردارَس نہٕ کینٛہہ، اَسہِ چھُ ترٛوومُت تَمہِ ساتہٕ آغا سید روح اللہ سٕنٛدِس کِردارَس ووٹ۔ نے ووٹ آغا صاحب کو ڈالا تھا۔ نیشنل کانفرنس کو نہیں، آغا صاحب کو۔ بِلکُل، آغا صاحب۔ اَسہِ اوس آغا صٲبنِس بٕتھِس ترٛوومُت ووٹ۔ یہِ چھِ تۄہہِ اوس نہٕ نیشنل کانفرنسس ترٛوومُت کینٛہہ، بلکہِ آغا صٲب۔ نیشنل کانفرنس اوس لیڈ کران آز آغا سید روح اللہ مہدی۔ نیشنلٕکۍ باقٕے ییٚتہِ افراد چھِ اَسہِ، یِم چھِ وَنان اَکھ کَتھ، کَران چھِ بیٛاکھ کَتھ۔ اَتھ پٮ۪ٹھ چھِنہٕ یِم عمل کَران بِلکُل حظ کِہیٖنۍ۔ نیشنل کانفرنس نے ہمیشہ اسے ایک سٹیپنی کی طرح استعمال کیا۔ عمر عبداللہ زینے ییٚتہِ واریاہو ووٹو سۭتۍ، کیٛازِکہِ گاندربل کھۄتہٕ آیہِ تٔمِس کانسٹِچُوَنسی بڈگامہِ ووٹو سۭتۍ، مگر تِمو ترٛٲو سیٖٹ یَلہٕ۔ سپورٹ کران تٔمۍ سٕے، یہِ سُہ کرِ تہٕ تی آسہِ صحیح۔ یہِ نفر کُس چھُ؟ آغا سید روح اللہ جناب۔ ناصر اسلم وانیَس چھُ ووٹ وۄتھٕنۍ، أسۍ دِمو نہٕ تٔمِس ووٹ سر۔ یہِ آغا صٲب وَنہِ تی کَرِ پَتہٕ۔ یہِ آغا صٲب وَنہِ، أسۍ کَرو تی۔ تِم پننہِ مستی سۭتۍ گرا گُلمرگ، گرا پہلگام، گرا باقٕے جاین، تہٕ وٕنکیٚس چھِنہٕ تٔمِس لُکن ہٕنٛز ضوٚرتھ حظ کِہیٖنۍ، کیٛازِ سُہ چھُ بنومُت لُکو حظ۔ آج کے شمارے میں ہم وسطی کشمیر کے ضلع بڈگام پہنچے ہیں، جہاں سے حال ہی میں جو پچھلے سال اسمبلی انتخابات ہوئے، جس میں حلقہ انتخاب بڈگام سے وزیر اعلیٰ عمر عبداللہ نے نیشنل کانفرنس سے الیکشن کانٹیسٹ کیا اور 36,010 ووٹس لیے، جو کل ملا کے 54% ووٹس۔ لیکن اس کے بعد وزیر اعلیٰ عمر عبداللہ نے یہ سیٹ چھوڑ کے گاندربل کو ریٹین کیا، کیونکہ گاندربل سے بھی انہوں نے الیکشن جیتا تھا۔ آج ہم یہاں پہنچے ہیں، یہاں پہ عام لوگوں سے بات کریں گے، کیونکہ پچھلے 6-7 مہینے سے بڈگام ضلع، بڈگام حلقہ انتخاب MLA کے بغیر ہے۔ قانون ساز اسمبلی میں بڈگام کا کوئی ریپریزنٹیٹیو نہیں ہے۔ آج یہاں کے نوجوانوں سے، یہاں کے ٹریڈرز سے، یہاں کے ٹرانسپورٹرز سے بات کرنے کی کوشش کریں گے، کتنی مشکلات کا یہ سامنا کر رہے ہیں اور آنے والے جو الیکشنز یہاں پہ ہوں گے، اس میں نیشنل کانفرنس ہو، عام کے لوگ، بڈگام کی عوام کس کا ساتھ دیں گے، اس رپورٹ میں آج آپ کو بھی دکھانے کی کوشش کریں گے۔ ضلع بڈگوم چھُ MLA بغٲر پٔتمیو 6-7 رٮ۪تو پٮ۪ٹھ، حتیٰ کہِ عمر عبداللہن زینیو 36,000 کھۄتہٕ زیادٕ ووٹو سۭتۍ ییٚتہِ۔ تہٕ کیٛاہ چھُو تُہۍ بحیثیت بڈگامیُک اکھ ووٹر، کیٛاہ چھُو تُہۍ اَتھ مُتعلِق یژھان وَنُن؟ اَسہِ کَرے کوٗشِش ییٚتہِ بَناوو حکوٗمت، کٔشیٖرِ منٛز گژھِ ڈیولپ، مگر عمر عبداللہ صٲب زیننٲیو اَسہِ واریاہ اَصٕل پٲٹھۍ ییٚتہِ۔ اَسہِ دوٚپ بڈگوم تہِ گژھِ ڈیولپ، باقٕے کٔشیٖر تہِ گژھِ، ییٚتہِ گژھِ کٲم تہِ اَصٕل۔ تٔمۍ کوٚر یَتھ رِزاین تہٕ اَمہِ سۭتۍ واتنو تٔمۍ لُکَن ٹھیس ییٚتہِ۔ تہٕ نۄقصان ووت کٲفی زیادٕ۔ وۄنۍ چھِ أسۍ کوٗشِش کران، الیکشن گژھِ گژھُن، بڈگٲمِس گژھِ تیُتھ MLA اَسہِ یُن، یُس زَن کامہِ تہِ کرِ ہا، سٲنۍ مُشکِل تہِ بوزِ ہا۔ تہٕ اوٚوَرآل گٔے بڈگٲمِس واریاہ پرابلم حظ۔ اچھا، وننہٕ چھُ یِوان زِ بڈگٲمِس منٛز گژھِ الیکشن، ییٚتہِ اَنن بیٚکِس ڈسٹرکٹ کِس MLAس، ییٚتہِ کرناونس الیکشن کانٹیسٹ۔ تہٕ بڈگامیُک ووٹر آسنہٕ کہِ حیثیتہٕ کیٛاہ چھُو تُہۍ اَتھ مُتعلِق یژھان وَنُن؟ اگرے نفر آسہِ جینوَن، تیٚلہِ چھِ أسۍ سۭتۍ، نتہٕ اگرے یِمنٕے ہِنٛدۍ پٲٹھۍ اوس، یِمو یہِ کوٚر، اَسہِ دِتۍ یِمن ووٹ، وۄنۍ کوٚرُکھ رِزاین، بڈگوم تھووُکھ نہٕ سیف کِہیٖنۍ، تہٕ تیٚلہِ چھُنہٕ سانہِ خٲطرٕ اَصٕل کینٛہہ۔ آغا سید روح اللہ مہدی تہٕ نیشنل کانفرنسس درمیان چھِنہٕ باسان تعلقات ٹھیٖک کینٛہہ، اگرچہِ تِم وَنان چھِ زِ سورُے چھُ ٹھیٖک، مگر بیاناتو سۭتۍ چھُنہٕ باسان کہِ تعلقات چھِ تِمن ٹھیٖک۔ اَتھ مُتعلِق کِتھ کٔنۍ چھِو تُہۍ اَتھ وٕچھان؟ اَتھ چھِ اَمہِ نظرِ أسۍ وٕچھان، آغا سید روح اللہ مہدی یُس چھُ، یہِ چھُ بِلکُل یُس أمۍ وعدٕ دیُت، یُس أمۍ وٲڈ دیُت، اَتھ پٮ۪ٹھ چھُ یہِ عمل کران۔ یُس زَن نیشنلٕکۍ باقٕے ییٚتہِ افراد چھِ اَسہِ، یِم چھِ وَنان اَکھ کَتھ، کَران چھِ بیٛاکھ کَتھ۔ اَتھ پٮ۪ٹھ چھِنہٕ یِم عمل کَران بِلکُل حظ کِہیٖنۍ۔ آغا روح اللہ چھُ أتھۍ پٮ۪ٹھ یِمَن خلاف۔ اگر تۄہہِ کُنہِ علاقَس منٛز، کُنہِ ڈِسٹرکَس منٛز کانٛہہ وٲڈ دِتُو، اَتھ پٮ۪ٹھ کٔرِو عمل برابر۔ تۄہہِ تُل لُکو ووٹ، تُہۍ بَنٲیِو لُکو، واریاہ اَصٕل پٲٹھۍ بَنٲیِو۔ مگر یِم چھِنہٕ اَتھ صحیح استعمال کَران کینٛہہ۔ یِم چھِ ییٚمہِ ساتہٕ ووٹ چھِ آسان نیُن، اَمہِ ساتہٕ چھِ یِم واریاہ اَصٕل پٲٹھۍ پیش یِوان۔ وۄنۍ چھِ کَران کٲم، ییٚمہِ ساتہٕ وٕنکیٚس چھِ أسۍ یِمَن سۭتۍ کَتھ یَژھان کَرٕنۍ، اَسہِ چھِنہٕ یِمَن تام دِوان واتنہٕ تہِ کِہیٖنۍ۔ کَتھ گٔیو بدل اَکھ سوال، اَسہِ چھِنہٕ یِمَن تام دِوان واتنہٕ تہِ حظ کِہیٖنۍ۔ یِمَن وَنہٕ ہاو پَنٕنۍ أسۍ یِم پَنٕنۍ مُصیٖبت وَنہٕ ہاو، یِم زَن یَتھ بڈگٲمِس آمٕتۍ چھِ یا باقیَن ڈِسٹرکَن چھِ، یِم وَنہٕ ہاو أسۍ، مگر اَسہِ چھِنہٕ یِمَن سۭتۍ دِوان وٕنکیٚس کَتھ تہِ کَرنہٕ کِہیٖنۍ۔ وٕنکیٚس چھِ تِم پَننہِ مستی سۭتۍ گرا گُلمرگ، گرا پہلگام، گرا باقٕے جایَن، تہٕ وٕنکیٚس چھِنہٕ تٔمِس لُکَن ہٕنٛز ضوٚرَتھ حظ کِہیٖنۍ، کیٛازِ سُہ چھُ بَنومُت لُکو۔ چیف منسٹر سون یُس چھُ وٕنکیٚس J&K یَس، اَسہِ گوٚو واریاہ محسوٗس، اگر بڈگٲمۍ تٔمِس سپورٹ کوٚر، تہٕ سُہ گوٚژھ نہٕ اَسہِ ترٛاوُن پَسہِ پُشتہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ چھِ أسۍ یَژھان، اگر أسۍ وۄنۍ MLA چُنون، سُہ گژھِ اَسہِ پننہِ بڈگامیُک آسُن، سُہ گژھِ نہٕ اَسہِ آسُن آوُٹ آف بڈگامیُک، کُنہِ سُہ بدل ڈِسٹرکُک گژھِ نہٕ آسُن سُہ اَسہِ کینٛہہ۔ تہٕ تۄہہِ نِش یِہوٚے چھِ سٲنۍ گُزٲرِش گورنمنٹ آف J&K یَس کہِ اَسہِ گژھِ MLA آسُن پَنُن، پننہِ ڈِسٹرکُک، یُس سٲنۍ دود بوزِ ہے، سٲنۍ یِم مُشکِلات چھِ، یِمَن کَرِ ہے اِزالہ۔ ہم نے ووٹ آغا صاحب کو ڈالا تھا۔ نیشنل کانفرنس کو نہیں، آغا صاحب کو۔ بالکل، آغا صاحب کو۔ آغا صاحب نے ہم سے وعدہ کیا تھا کہ بڈگام کو ایک اور موقع دے دو، پھر دیکھو آپ کیا ہوگا۔ آپ سے جاننے کی کوشش کریں گے، مستقبل میں یہ سورسز کی جانب سے خبریں آئی، رپورٹس میں یہ خبریں آئی کہ شاید بڈگام میں ایک دوسرے ڈسٹرکٹ سے MLA کو لایا جائے گا اور یہاں پہ الیکشن اسے کانٹیسٹ کرایا جائے گا۔ بحیثیت حلقہ انتخاب بڈگام کا ووٹر ہونے کی حیثیت سے اس چیز کو کیسے آپ دیکھتے ہیں؟ نہیں، یہ تو غلط ہے۔ کیوں آئے گا آؤٹ سائیڈ یہاں لڑنے کے لیے؟ یہاں تو اتنے بڈگام میں کوئی نہیں رہا ہے، اس بڈگام میں اس کے لائق کوئی نہیں ہے جو یہاں الیکشن، آغا صاحب کے اتنے، وہ ایکس MLA رہا ہے، وہ آغا سید محمود، وہ کیوں نہیں؟ آغا صاحب کو سپورٹ کریں گے؟ بالکل، آغا صاحب کو سپورٹ کریں گے۔ یا آغا سید منتظر صاحب ہے۔ انہوں نے پیپلز ڈیموکریٹک پارٹی کی ٹکٹ پہ الیکشن لڑا۔ اچھا بندہ بھی ہے۔ اَسہِ ٲس اَکھ اُمید اَکھ تٔمِس سۭتۍ، مطلب، ییٚتہِ چھِ اَسہِ آغا صٲب بَسان، آغا سید محموٗد صٲب چھُ، آغا سید روح اللہ صٲب چھُ، تِہِنٛدِ سۭتۍ ٲس اَسہِ تِمَن سۭتۍ، مطلب، تھوڑا بہت لہذان۔ اَسہِ دوٚپ، یہِ بَنہِ تہٕ وۄنۍ گژھن سانہِ کامہِ تہٕ تٔمۍ ژھٕنۍ أسۍ تہِ مُشرٲوتھٕے۔ تٔمۍ ژھٕنۍ پَتہٕ یہِ سیٖٹٕے ترٛٲوِتھ۔ اَسہِ دوٚپ، بَلاے سٕنٛز سونٛچ کَتھ چھُ اَسہِ تفریٖقی۔ تہٕ تیوٗتاہ بیکوٲڈ چھُ وٕنکیٚس بڈگوم، تیوٗتاہ کٕہٕنۍ چھُنہٕ پرٛژھن وول بڈگٲمِس۔ تیٖژاہ چھِ اَسہِ آبہٕ سختی، مطلب، اَسہِ چھُ، مٲنِو ژٕ، پیشاب وٲنۍ چھِ أسۍ چٮ۪وان۔ سُہ چھُ اَسہِ زالہ پوٗرِ نار منٛز یِوان سُہ آب حظ، سُہ چھُ بڈگوم چٮ۪وان۔ ٲسٕکھ سۄکھ ناگٕچ اَکھ لایِن اَکھ والٕنۍ، تَتھ چھُنہٕ، مطلب، کٕہٕنۍ ٹھیکہٕ دار نہ چھُ کَران تہٕ نہ چھُ کانٛہہ آفِسَر کَران۔ تہٕ نہ چھُ، مطلب، اگر نہٕ ییٚتہِ کانٛہہ MLA ویمایٚل اے آسہِ ہا، سُہ تہِ کَرِ ہے تَمِچ کَتھ۔ ییٚلہِ نہٕ ییٚتہِ اوسُے تہٕ سُہ کُس کَرِ کَتھ حظ تَمِچ؟ اچھا، تۄہہِ ٲسا اُمید حظ کہِ عمر عبداللہ ترٛایہِ ییٚتہِ زیٖنِتھ یہِ سیٖٹ؟ نہ، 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 اَسہِ ٲس نہٕ یہِ اُمید کینٛہہ۔ اگر یہِ اُمید اَسہِ آسہِ ہے، تیٚلہِ دِمہو نہٕ أسۍ ووٹ کِہیٖنۍ أمِس۔ تیٚلہِ بَناوہون أسۍ، مطلب، بدلہٕ کانٛہہ ییٚتنَس۔ انہوں نے ایک سٹیپنی کی طرح بڈگام کو یوز کیا ہے، تو اسے ایز اے سٹیپنی کی طرح اس نے سوچا کہ شاید میں گاندربل سے ہار جاؤں گا تو بڈگام سے جیت کے آ جاؤں گا، لیکن بڈگام کے لوگوں نے ان کو بہت زیادہ ووٹ دیے تھے۔ پورا شک تھا کہ عمر صاحب یہیں پہ رہیں گے، لیکن بدقسمتی کی وجہ سے عمر صاحب نے نہ کسی سے پوچھا، نہ کسی سے بات کی، تو انہوں نے پھر بڈگام سیٹ کو چھوڑا اور گاندربل سے ہی منتخب رکھا اپنے آپ کو۔ لیکن آپ دیکھ رہے ہوگے کہ ہر جگہ کام ہو رہا ہے، MLAs کام کر رہے ہیں، اسمبلی میں باتیں ہو رہی ہیں، پروجیکٹ جو بہت سارے آئے ان کے بارے میں بات ہو رہی ہے، لیکن بڈگام جس حال میں آج سے تقریباً 20 سال پہلے بھی تھا، آج بھی اسی حال پہ کھڑا ہے۔ آپ یہاں پہ لوگ دیکھو گے، پریشانی، پانی، بجلی، جو چھوٹے چھوٹے مسائل ہوتے ہیں، باقی جو انٹرنیشنل باتیں ہوتی ہیں وہ تو کوئی اور بھی کر لیتا ہے، لیکن جو چھوٹے چھوٹے مسائل ہوتے ہیں لوگوں کے، اور یہ ایک دیہاتی، اگر آپ دیکھو گے کہ بڈگام کا پورا جو ایریا ہے، جو کانسٹیٹوئنسی ہے، وہاں پہ تقریباً 80% لوگ غریب لوگ رہتے ہیں۔ ان کو کیا چاہیے؟ یہی راشن، بجلی، پانی، یہ سب، ان چیزوں سے محروم ہے لوگ۔ لیکن میں ایک بار پھر آپ کے مادھیم سے یہ کہوں گا کہ نیشنل کانفرنس نے ہمیشہ اسے ایک سٹیپنی کی طرح استعمال کیا۔ آج تو رومر ایک بار پھر چل رہا ہے کہ یہاں پہ کوئی اور، کپوارہ کا کوئی اور آدمی یہاں پہ الیکشن لڑنے کے لیے آ رہا ہے، لیکن جب وہ یہاں سے الیکشن لڑ جائے گا، ہم اس کو کہاں پہ ڈھونڈیں گے؟ اس کا آفس کہاں ہوگا؟ اس کی ریزیڈنس کہاں پہ؟ ہم اسی لیے بہت زیادہ پریشان ہیں۔ اَسہِ ٲس نہٕ تِمن پٮ۪ٹھ تہِ مےٚ تیٖژاہ اُمید، پٔرسنلی چھُس بہٕ پَنُن راے دِوان، مےٚ ٲس نہٕ پٔرسنلی تِمن سۭتۍ تیٖژاہ اُمید کینٛہہ۔ البتہ تَمہِ پَتہٕ تہِ چھُ اَکھ یُس MLA آسان چھُ، یہِ چھُ توتہِ اَکھ سرمایہِ آسان، توتہِ چھِ اَکھ اِمیج آسان۔ مےٚ نہٕ کینٛہہ، بیٚیِس اگر کانٛہہ پرٛابلِم آسہِ ہا، سُہ ہیٚکہِ ہا تٔمِس نِش گٔژھِتھ، یا کلیکٹِولی وٕچھو أسۍ کُنہِ تہِ کمیونِٹی اگر کانٛہہ تہِ مسلہٕ آسہِ، تِم ہٮ۪کَن تٔمِس نِش گٔژھِتھ یا جواب دہ ٲسۍ کم سے کم۔ وٕنکیٚس چھُنہٕ اَسہِ جواب دہ کٕہٕنۍ، یُس اَسہِ جواب دِیہِ، یُس یِمَن اَکہِ حسابہٕ یِمَن مسلَن اَسہِ برونٛہہ کَنہِ بُتھ دِیہِ اَکہِ حسابَن، سُہ چھُنہٕ کٕہٕنۍ وٕنکیٚس۔ سۄ چھِ ساروی کھۄتہٕ مین۔ تَمہِ ساتہٕ گوٚو اَسہِ سۭتۍ وعدٕ کہِ عمر عبداللہ صٲب ہسا ییٚتہِ زینہِ، تِم روزَن یَتھ جایہِ تِمَن ہاے کانٹیکٹ یی، زیادٕ ووٹ۔ زیادٕ ووٹ یِن۔ سُہ حظ روزِ تٔتھۍ منٛز۔ تَتھ برعکس کوٚر تِمو پَتہٕ، سۄ گٔے اَسہِ سۭتۍ چیٖٹِنٛگ کَرٕنۍ۔ سۄ چیٖٹِنٛگ سَپدے اَسہِ، اَسہِ چھُ تَمہِ ساتہٕ ووٹ ترٛوومُت عمر عبداللہٕنِس یَتھ کِردارَس نہٕ کینٛہہ، اَسہِ چھُ ترٛوومُت تَمہِ ساتہٕ آغا سید روح اللہ سٕنٛدِس کِردارَس ووٹ، مگر تَمہِ پَتہٕ تہِ آو یِم چیٖز اَسہِ سۭتۍ کَرنہٕ تہٕ اَسہِ چھِ بَڑٕ مُشکِلات حظ اَمہِ۔ ییٚمہِ ساتہٕ عمر عبداللہَن یہِ بڈگوم سیٖٹ یَلہٕ ترٛٲو تہٕ گاندربل روٚٹُن، اہن حظ۔ تَمہِ ساتہٕ کیُتھ گوٚو تۄہہِ محسوٗس؟ بَڑٕ افسوٗس سَپدیو اَسہِ۔ اَسہِ ووٚن تۄہہِ تہِ، اَسہِ چھُ ترٛوومُت کِردار آغا سیدِس روح اللہنِس کِردارَس ووٹ تَمہِ ساتہٕ تہِ۔ اَسہِ کٔر تَمہِ ساتہٕ کوٚمِٹ آغا صٲبَس یی، دوٚپُن، تۄہہِ چھُنہٕ گژھُن أمِس حظ، عمر عبداللہ سٕنٛدِس کوٹھِ پٮ۪ٹھ کِہیٖنۍ، تۄہہِ چھُ یُن میٲنِس دروازٕ تہِ ہمیشہِ یَلہٕ۔ أسۍ چھِ تٔتھۍ کازَس پٮ۪ٹھ وٕنکیٚس تہِ، أسۍ چھِ وٕنکیٚس تہِ آغا سیدِ روح اللہنِس کازَس پٮ۪ٹھٕے حظ۔ اَسہِ سۭتۍ آو سُہ دھوکہٕ بٲزی کَرنہٕ، أسۍ چھِ وٕنکیٚس تہِ، وٕنکیٚس مان ژٕ خفا اَکہِ حسابہٕ۔ سُہ چھُ اَسہِ پَنُن برادر، چھُ اَسہِ آغا سید روح اللہ صٲب۔ تَمہِ پَتہٕ چھِ أسۍ تِمَن سۭتۍ تہِ خفا کہِ اَسہِ لوٚگ تِہِنٛدِ سۭتۍ یہِ دھوکہٕ حظ۔ اَسہِ چھُ ییٚتہِ آغا صٲب، اَسہِ اوس آغا صٲبنِس بٕتھِس ترٛوومُت ووٹ۔ یہِ چھِ لِٹرسی۔ تۄہہِ اوسوٕ نہٕ نیشنل کانفرنسَس ترٛوومُت کینٛہہ، بلکہِ آغا صٲب۔ نیشنل کانفرنس اوس لیٖڈ کران آز آغا سید روح اللہ مہدی، نہ کہِ آز ٲسۍ تِم کران، کیازکہِ تِمو یِم تہِ سۄ سیٖٹہٕ زیٖنہِ، تِمو زیٖنہِ آغا صٲبنہِ وجہ سۭتۍ۔ اَسہِ ٲس پَے آغا صٲب کَرِ اَسہِ واریاہ، سُہ چھُ وٕنہِ تہِ ہیٚلٕپ تہِ، تِم چھِ وَنان تِمن بٕتھِ کَنہِ تہِ جواب، مگر سُہ جواب چھُنہٕ چلان کِہیٖنۍ۔ یِم کامہِ اَسہِ گژھن آسٕنۍ گٔمژٕ بڈگٲمِس، کیازکہِ ووٹ نی تِمو ییٚتہِ واریاہ حد سے زیادٕ۔ تیٖتیٛاہ نی نہٕ تِمو گاندربلس منٛز ووٹ، ییٖتیٛاہ تِمو ییٚتہِ نی۔ أسۍ چھِ گژھان تور، تِم چھِ وَنان، اَتہِ ہسا چھُنہٕ اَسہِ سون وٕنکیٚس یہِ کِہیٖنۍ، أسۍ کٕمن گرن گژھو وٕنکیٚس؟ روح اللہ صٲبَس چھِ حالات وٕنکیٚن سٲرٕے مدِ نظر، تہٕ کیازِ اَسہِ چھِ سہارٕ سُے، أسۍ یہِ کینٛہہ آسہِ، سختی آسہِ، أسۍ چھِ گژھان تٔمۍ سۭتۍ۔ تٔمِس تہِ چھِ وٕنکیٚن حالت، تَمے موٗجوٗب سُہ چھُ پارٹی منٛز کَتھ کَران۔ پَتہٕ کیٛاہ چھُ تِمَن پارٹی منٛز پانہٕ ؤنۍ، اَسہِ چھَنہٕ تَمِچ زٲنیٲبی پوٗرٕ کینٛہہ۔ سُہ تہِ چھُ کَران تی، یہِ عوامَس فٲیدٕ یی، تَمے موٗجوٗب چھُ سُہ تہِ کَتھ کَران۔ اَسہِ چھُنہٕ ییٚتہِ وٕنکیٚن حظ پرٛیزنٹ MLA کٕہٕنۍ حظ۔ تہٕ اگر یَتھ گژھِ ہے حظ الیکشن گژھِ ہے، مطلب، سُہ گوٚو واریاہ اَصٕل، تِکیٛازِ لُکَن ہٕنٛدۍ ٲسۍ مسٲیِل تِم گژھان، تہٕ سُہ گوٚو زیادٕ اَصٕل حظ۔ اچھا، الیکشن چھُ وننہٕ چھُ یِوان زِ بوزنہٕ کِنۍ چھُ یِوان زِ وننہٕ زِ بڈگٲمِس اَنن حظ بیٚیہِ کہِ ڈسٹرکُک MLA تہٕ ییٚتہِ لڑناونس الیکشن۔ کیٛاہ چھُ بحیثیت بڈگٲمیُک اکھ ووٹر آسنہٕ کہِ حیثیت، کیٛاہ چھِو تُہۍ تَتھ مُتعلِق وَنان؟ تہٕ بہتر گژھِ ہے حظ اگرے ییٚتہِ کُے آسہِ ہے کینڈِڈیٹن، تِکیٛازِ تٔمِس تہِ ٲس جان پہچان تہِ، تٔمِس تہِ ہٮ۪کہو کَتھ تہِ، مطلب، پرٛٮ۪تھ کُنہِ بارَس منٛز کٔرِتھ۔ بہتر گژھِ ہے کہِ اگر ییٚتہِ کُے آسہِ ہے نُمایندار، تَتھ قٲبِل آسہِ ہے، تہٕ سُہ روزِ ہے زیادٕ بہتر حظ۔